السلام علیکم ناظریٖن، کُگلِستان ڈِبیٹ وننس منٛز چھُ تُہُنٛد خٲر مقدم۔ تہٕ اَسہِ سۭتۍ چھِ آز پاکستان پٮ۪ٹھ آمٕژ سیما حیدر، جناب نریندر مودی صٲب تہٕ فاروق عبداللہ صٲب موٗجوٗد۔ أسۍ کرو ڈائریکٹلی سیما جی سۭتۍ کتھ، یُس زن پاکستان پٮ۪ٹھ ژور شُرۍ ہٮ۪تھ ہندوستان کِس أکِس ٹاپس پتہٕ آے۔ سیما جی، کُگلِستان ڈِبیٹ وننس منٛز چھُ تُہُنٛد خٲر مقدم۔ چوٗنٛکہِ پاکستانٕکۍ لوٗکھ چھِ ژےٚ تھۄکہٕ ژھٕنان، یہِ چھِ اَسہِ پَیی۔ یہِ وَن تہٕ اِربَین کیٛاہ ووٚننَے ژےٚ یور یِنَس پٮ۪ٹھ؟ دوٚپ اِربَین، دوٚپ بیٛاورا، دوٚپُکھ، ژٕ کۭژاہ یَوٕ چھَکھ؟ ژٕ کۭژاہ ہیٖرویِن چھَکھ؟ مودی جی چھِکھ بوزان؟ یہِ چھِ وَنان، دوٚپ اِربَین، دوٚپ ڈرٛیورو، دوٚپ، ژٕ کۭژاہ یَوٕ چھَکھ؟ ژٕ کۭژاہ ہیٖرویِن چھَکھ؟ تۄہہِ کیٛاہ چھُو باسان مودی جی؟ مجھے یہ دیکھ کر اچھا لگا۔ آے ژےٚ نیرِ نَے ہُلہٕ ۂج، ژٕ چھُکھ ہمیشہ یِتھنَے کارَن کران سپورٹ۔ اچھا مودی جی، سیما جی زن کوٚر کٲنٛسہِ پریشر زِ ژٕ گژھ پاکستان واپس؟ کسی کے پریشر میں نہ آئے، بیلنسنگ کے چکر میں یہ موقع نہ گنوائے۔ Don't tell me this thing. How dare you tell me? بلم، بم، بم، بلم، بم۔ یو، یو، تۄہہِ کیٛاہ گوٚو؟ یو، تۄہہِ چھُوا ییٚتہِ مسافر لڑٲے کرٕنۍ، ہاں؟ بم، یو مودی، بم۔ ژٕ چھُکھا لۄکُٹ؟ ہاں؟ أمِس سیمانس پٮ۪ٹھ چھُوا تۄہہِ ییٚتہِ وۄنۍ مسافر جنگ کرُن؟ کٔرِو ژھۄپہٕ اکھ مِنٹ، دِیِو مےٚ أمِس سیما جی سۭتۍ کتھ کرنہٕ۔ اچھا سیما جی، کیٛاہ ٲسٕکھ ژٕ ونان؟ دوٚپ اِربَین، دوٚپ بیٛاورا، دوٚپُکھ، ژٕ کۭژاہ یَوٕ چھَکھ؟ ژٕ کۭژاہ ہیٖرویِن چھَکھ؟ ہے، یے بوٗز اَسہِ، بیٚیہِ کیٛاہ ووٚن ڈرٛیورو؟ دوٚپ ڈرٛیورو، أسۍ کرو ژےٚ سۭتۍ۔ اچھا، بیٚیہِ کِمو ووٚن؟ ماشٹر آسہِ سکوٗل پٮ۪ٹھ، تِمو ووٚن۔ چپڑاسیو ووٚن۔ کٕمو ووٚن؟ ماشٹر۔ بوزے سیما جی، پاکستان پٮ۪ٹھ آیکھ ژٕ ہندوستان ژور شُرۍ ہٮ۪تھ۔ وۄنۍ اوس تَمیُک تہِ سہلٕے، مُسلمان ٲسِتھ بنییکھ ژٕ ہِنٛز۔ اس لیے نہ چھُکھ ژٕ بریلوی، نہ چھُکھ دیوبندی، نہ چھُکھ جماعت، نہ چھُکھ اہل حدیث، ژٕ چھُکھ بتہٕ زیُن، رۄپیہِ کھور۔ کِنہٕ حظ ہے فاروق صٲب، ژٕ کیٛاہ چھُکھ وَنان سیمانِس بارَس منٛز؟ Dare not challenge me, believe me, dare not challenge. Okay Farooq صٲب، مےٚ چھِ پَے تۄہہِ چھُو سیما جی دۄن أچھَن کھران، تِکیٛازِ یہِ آیہِ پاکستان پٮ۪ٹھ ژور شُرۍ ہٮ۪تھ، مگر توتہِ یِہِنٛز لَو سٹوری پٮ۪ٹھ ؤنۍتو تُہۍ أمِس کینٛژھا۔ آپ کے سر میں یہ بات، آپ کو یہ ایک وہ ڈیزیز پیدا ہو گئی ہے۔ سیما جی، ییٚمہِ ساتہٕ تُہۍ ہندوستان وٲتِو، تَمہِ ساتہٕ گٔیا کینٛہہ گاڑِ جمع؟ ٹرک گٔے جمع، گاڑِ گٔے جمع، سومو گٔے، ٹانٛگہٕ گٔے جمع، آٹوٗ گٔے جمع، یا یہِ ٹریکٹر گٔے جمع۔ دوٚپُکھ، مودی جی چھِکھٕ بوزان؟ مےٚ چھُ باسان بہٕ تہِ اَنَے پنٛنِس نیٚچِس خٲطرٕ پاکستان پٮ۪ٹھ زٔنۍ اَکھ۔ چلو، یہی سمے ہے، صحیح سمے ہے۔ آے ترٛٹھ چھی۔ مودی جی، مےٚ چھُ اَکھ شک اَکھ گژھان زِ یُس یہِ سیما چھِ پاکستان پٮ۪ٹھ آمٕژ، مےٚ چھُ باسان یہِ چھِ أمِس سچن ٹاپ یِم پراپرٹی پتہٕ آمٕژ۔ महिलाओं के नाम प्रॉपर्टी नहीं होती है। واہ مودی جی واہ، یہِ گوٚو واریاہ اصل۔ زنہِ ہٕنٛدِس ناوس گژھِ نہٕ گژھٕنۍ تہِ پراپرٹی کِہیٖنۍ۔ اچھا سیما جی، سیما جی، اکھ رَژھ بوٗزتو یوکُن۔ پننہِ اتھ لو سٹوری پٮ۪ٹھ بوزنٲوتو سانگا اکھ پننہِ امہِ مٔدرِ تہٕ میچھِ زبٲنۍ سۭتۍ۔ ہے بس کٔرِو، بس کٔرِو سیما جی، بس کٔرِو۔ واریاہ درد چھِ تُہنٛزِ آوازِ منٛز، واریاہ درد، واریاہ گہرا درد۔ تُہنٛزِ آوازِ منٛز چھِ واریاہ درد، تۄہہِ پزیو کُنہِ جایہِ ترٛٲمۍ ترٛاوٕنۍ۔ تہٕ ناظریٖن، سیما جی ہُنٛد سانگ بوٗزِتھ کوٚرُن مےٚ چکر، اس لیے کُگلِستان ڈِبیٹ 1 کرو أسۍ ییٚتی ختم۔